ییٚتہِ چھِ علاقہٕ پتہٕ علاقہٕ پارکہٕ آمژٕ بناونہٕ۔ یہِ علاقس اندر پارک بناوٕنۍ، اتھ چھِ پنٕنۍ اہداف و مقاصد۔ اگر یہِ چیٖز خٲرٕ خٲطرٕ استعمال گژھِ ہے، خٲرٕے واتہِ ہے۔ مگر ییٚمہِ قومن فٲصلہٕ آسہِ کوٚرمُت شرٕ خٲطرٕ استعمال کرُن، تتھ یی شرٕے پتہٕ۔ بہٕ چھُس پانہٕ وٕچھان، یہِ چھَنہٕ بوزنٕچ کتھ کینٛہہ۔ پارکہِ اندر چھِ سٲنی نوجوان گژھان۔ اکھ گوٚو کہِ یہِ ہسا یہِ بے حیٲیی، یِم چھِ عام معاملات۔ یِم چھِ پارکہِ اندر آسان نشہٕ کران۔ یِمن چھنہٕ کٕہٕنۍ جاے وۄنۍ۔ محلٕکۍ نوجوان چھِ آسان وٕچھان، لوٗکھ چھِ وٕچھان، پتہٕ سونٛچان، یہِ کُس کُس اوس؟ یہِ ہسا اوسُے فلٲنۍ سُنٛد نیٚچوٗ، فِستٲنۍ سٕنٛدۍ بابتھٕر، بیٚیہِ اوسُے فلٲنۍ یِمن سۭتۍ۔ یِم چھِ دربدری، میون بچہٕ اوس نہٕ یِمن منٛز۔ بسا اوقات چھِ محلہٕ وٲلۍ ونان، یِم دربدر یِمن پارکن اندر چرس چھِ آسان چٮ۪وان، ڈرگ چھِ استعمال آسان کران، یِم چھِی نہٕ ییٚمہِ محلٕکۍ۔ یہِ چھُ امہِ کھۄتہٕ خطرناک معاملہٕ۔ گوٚو ژٕ چھُکھ سمجھان کہِ محلِ وقوع چھُ مےٚ نِش۔ گۄناہ کرن وول چھُ آمُت نیٚبرٕ پٮ۪ٹھ۔ اس لیے چھُکھ نہٕ ژٕ غم بران امہِ خٲطرٕ کینٛہہ، دپان ہے، اسہِ کیٛاہ اتھ سۭتۍ؟ میون بچہٕ چھا گژھان؟ ییٚتہِ چھےٚ واریاہ خبرٕ آسان سوشل میڈیاہس پٮ۪ٹھ۔ ہے، میڈیاہس پٮ۪ٹھ آیہِ نا خبر؟ وُنہِ چھُ آسان تٔمِس کلِک کرنَے اور مےٚ چھُ آسان ساسہٕ بٔدٮ۪ن لُکن سینڈ کوٚرمُت۔ ہفتہٕ ریٚتۍ پٔتۍ ننان، یہِ ہا چھُ سورُے بکواس اپُز اوسمُت۔ ساسہٕ بٔدٮ۪ن گرن ہُنٛد عزت کوٚرُتھ وۄجار۔ امیُک ذمہٕ دار چھُ ییٚتیُک مُسلمان۔ ژےٚ چھُے آسان باسان یہِ کہِ ہے، مےٚ ترٛوو جلدی، ہسا گۄڈٕنِچ خبر یۄس مےٚ سینڈ کٔر۔ بُرٲیی چھِ پھٔہلاوان امہِ سۭتۍ۔ معاشرُک وقار چھُ مُتٲثر امہِ سۭتۍ گژھان۔ یہِ چھُ صُبحس چھُنہ وۄتھان، امہِ پتہٕ چھُ وٕچھان خبر، امہِ پتہٕ چھُ سینڈ کران۔ کیازِ مےٚ نِش چھِ وٲژمٕژ یہِ خبر۔ فرموو محمد رسول اللہ، من رأى منكم منكرا۔ منکر گوٚو سُہ یتھ اسلام منکر ونہِ۔ بیٚیہِ گژھِ ژےٚ وُچھمُت آسُن، تِژھ گوٲہی آسٕنۍ یۄس وٕچھنس برابر آسہِ۔ خاتوٗن چھُ خاندار گُزریومُت، زٕ بچی ترٛےٚ بچی چھِ گرس اندر، کمایہِ وول چھُنہٕ کٕہٕنۍ۔ یہِ چھےٚ مسجدِ ہٕنٛدِس دروازس پٮ۪ٹھ بیچھان آسان۔ سوال گژھِ معاشرس، سوال گژھِ أمِس خاتوٗنہِ کینٛہہ۔ یہِ کٔر أمۍ معاشرن مجبوٗر۔ تمام حمد و تعریف، شکر و سپاس تٔمِس معبوٗدِ برحقس کُن، ییٚمۍ معبوٗدِ برحقن اسہِ پٮ۪ٹھ ساروی کھۄتہٕ بوٚڑ احسان فرموو کہِ سون شُمار کوٚرُن پننٮ۪ن بندن تہٕ غلامن اندر۔ حمد و تعریف تٔمِس ذاتِ ذوالجلالس کُن، ییٚمۍ اسہِ پٮ۪ٹھ بیٛاکھ احسان فرموو کہِ سانہِ رُشد و ہدایت خٲطرٕ کٔرٕن پنٕنۍ ٲخری کتاب قرآن مجید نٲزِل۔ حمد و تعریف تٔمِس ذاتِ ذوالجلالس کُن، ییٚمۍ قرآن مجید کہِ تفہیٖم و تفسیٖر خٲطرٕ پنُن ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم اسہِ کُن مبعوث فرموو۔ کائناتس اندر پرٛٮ۪تھ کانٛہہ سۄ وتھ یتھ اندر شر چھُ، تمِچ باوتھ تہٕ نشاندہی کٔر محمد رسول اللہ۔ اور کائناتُک پرٛٮ۪تھ کانٛہہ خٲر یتھ اندر أکِس صاحبِ ایمان سُنٛد ایمان محفوظ روزِ، عزت و وقار محفوظ روزِ اور ٲخرتُک نجات حٲصِل گژھِ، تِمن وتن ہٕنٛز تہِ کٔر نشاندہی تہٕ تفصیلاً باوتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ قرآنِ مجیدُک مطالبہٕ یُس بُنیٲدی مُسلمانس چھُ، سُہ چھُ ادخلوا فی السلم کافة۔ اے کلمہٕ پرن والے، ییٚلہِ کلمہٕ پوٚرُتھ، ییٚلہِ دعویٰ اسلام کوٚرُتھ، تیٚلہِ ٲسۍ زِ اسلامس اندر پوٗرٕ پوٗرٕ دٲخل گژھان۔ ژےٚ یِم معاملات چھِ، چاہے عقائدن متعلق، عباداتن متعلق، اخلاقیاتن متعلق، ژٕ گژھکھ زندگی ہٕنٛدِ پرٛٮ۪تھ کُنہِ مرحلس پٮ۪ٹھ قرآنِ مجید مضبوٗطی سان رٹُن۔ ییٚلہِ ژےٚ دعویٰ چھُے کہِ یتھ اُمتس چھُ بوٚڑ بارٕ اعزاز کہِ یتھ کُن چھُ آمُت مفسرِ قرآن محمد رسول اللہ صلی اللہ علیہ وسلم مبعوث فرماونہٕ، یہِ نۄقطہٕ چھُ تٔمِس پیغمبرس سۭتۍ محبتُک تقاضہٕ کران۔ اور محبتُک ساروی کھۄتہٕ بہتر اظہار چھُ پیغمبر سٕنٛز زندگی کرو أسۍ اختیار، تٔمۍ سُنٛد وۄتھُن، بِہُن، تعلقات، اہل و عیال، غٲرس سۭتۍ، دُشمنس سۭتۍ۔ اصل محبتُک اظہار گژھِ مومن عملہِ سۭتۍ کرُن۔ یہِ سون زیرِ بحث موضوع چھُ، سُہ چھُ کہِ معاشرٕچ ذمہٕ دٲری ہسا چھِ سارنٕے، چھِنہٕ کُنہِ خاص طبقس کینٛہہ۔ یہِ ہسا چھِ فرداً فرداً ذمہٕ دٲری مُسلمانس۔ اگر سُہ یژھان چھُ گرٕ پنُن فتنہٕ تہٕ فساد نِش پاک تھاوُن، سُہ چھُ یژھان کہِ معاشرٕچ پاکیزگی گژھِ محفوظ روزٕنۍ، تیٚلہِ چھَنہٕ یہِ أکِس خاص طبقسٕے ذمہٕ دٲری، بلکہِ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس چھےٚ یہِ فرداً فرداً پننہِ علمہٕ تہٕ طاقت مُطٲبِق ذمہٕ دٲری۔ امہِ کِس شرحس اندر کوٚر اسہِ گُذشتہٕ خطبس اندر اکھ حدیث مبارک ذکر تۄہہِ برونٛہہ کنہِ، ییٚمِچ تکمیل أسۍ آز چھِ کرن وٲلۍ انشاءاللہ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابو، یُس اللہ تعالیٰ سُنٛد نظام حیات کائناتس اندر برقرار چھُ تھاوان، یُس اللہ تعالیٰ سٕنٛدِس قانوٗنس تحفظ چھُ کران، بیٚیہِ سُہ شخص یُس بُنیٲدی یِمن قوانیٖنن پامال چھُ کران۔ فرمووُکھ، اکھ مثال کرو بہٕ تۄہہِ ذکر، اکھ قٲفلہ اکھ درٛاو، یِمن چھُ سمندری سفر کرُن، اور یُس یہِ سمندری جہاز چھُ، یہِ ہسا چھُ دۄن پورن پٮ۪ٹھ مشتمل۔ أکسٕے پورس اندر ہٮ۪کہٕ نہٕ سٲری سفر کٔرِتھ کینٛہہ۔ اڑٮ۪ن چھُ ہیٚرِ کنہِ بِہُن، اڑٮ۪ن چھُ بۄنہٕ کنہِ بِہُن۔ زندگی منٛز چھُنہٕ انسان سٕنٛدِ خٲطرٕ یہِ جگڑٕ اہمیتُک حٲمِل۔ بہٕ یہِ ونہٕ تی گژھِ گژھُن، مےٚ چھُ ہیٚرمِس پوہرس پٮ۪ٹھ بِہُن۔ نہ، بلکہِ زندگی اندر ییٚلہِ سفر انسانس جٲری تھاوُن چھُ، اتھ اندر یہِ موڑ تہٕ مشکلات تِم پار کرُن تہِ چھِ چٲنی ذمہٕ دٲری۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، یِمو ترٛٲے چیٖرِ یِم پانہٕ ؤنۍ، کہ مسلہٕ کرو ختم، معاملہٕ کرو ربس حوالہٕ، ییٚمِس پٮ۪ٹھ کنہِ چیٖر نیرِ سُہ بیٚہہِ پیٚٹھمِس پورس، ییٚمِس بٔنمِس پورس آبس اندر یُس پور چھُ نایہِ، ییٚمِس چیٖرِ نیران، سُہ بیٚہہِ تٔتھۍ اندر۔ اور یہِ نۄقطہٕ ووٚن اَسہِ اوترٕ، زندگی منٛز یِم معاملات گژھان چھِ، بالخصوص یہِ درس چھُ نوجوانن وٕنکٮ۪ن۔ اصلاح معاشرٕ چھُ سارنٕے ہٕنٛز ذمہٕ دٲری۔ کٲنٛسہِ جوانس چھُنہٕ مُمکِن سُہ گژھِ کھڑا سڑکہِ پٮ۪ٹھ کہِ یہِ بہٕ یژھان چھُس تی گژھِ گژھُن۔ یۄس پوزیشن بہٕ چھُس یژھان اختیار کرُن، سۄے گژھِ پوزیشن میانہِ خٲطرٕ متعین گژھٕنۍ۔ یہِ چھُ ناممکن۔ یِمو ترٛایہِ چیٖرِ اور اڑٮ۪ن آیہِ چیٖرِ ہیٚرِ کنہِ اور باقٕے بیٖٹھۍ یُس پور آبس منٛز چھُ نایہِ۔ سفر روٗد جٲری۔ ییٚلہِ کُنہِ جایہِ أکہِ اجتماعن یہِ فٲصلہٕ کوٚر، نہ، اڑٮ۪ن چھُ ہیٚرِ کنہِ بِہُن، اڑٮ۪ن چھُ بۄنہٕ کنہِ بِہُن۔ یہِ چھُ معاشرس فٲصلہٕ کرُن۔ اور پتہٕ یُس خالقِ کائناتن چانہِ زندگی ہُنٛد فٲصلہٕ آسہِ کوٚرمُت، سُہ فٲصلہٕ ترٛاو سُہ رۄبس پٮ۪ٹھ۔ امہِ پتہٕ کوٚر بیان محمد رسول اللہ۔ فكان الذين في أسفلها إذا استقوا من الماء مروا على من فوقهم۔ انسان چھُ بشر، أمِس چھِ واریاہ حالات تہٕ معاملات۔ ییٚلہِ یہِ طویل سفر گژھان چھُ، پرٛٮ۪تھ کٲنٛسہِ روٚٹ تقدیٖر مُطٲبِق یہِ رۄبن فٲصلہٕ کوٚر، سۄ پوزیشن کٔرٕنۍ اختیار۔ یُس یہِ بۄنِم طبقہٕ چھُ، یِہُنٛد یہِ منزل چھےٚ بُنیٲدی طور آبس اندر۔ اسلیے اگر یِمن تریش آسہِ چیٚنۍ، وضوٗ آسہِ کرُن، سرٛان آسہِ کرُن، آبٕچ ضروٗرت، یہِ سفر چھُ تقاضہٕ کران، ژےٚ چھُے ہیوٚر کُن کھسُن۔ گوٚو، یِم پٮ۪ٹھ کنہِ وُنیُک تام آرام چھِ وٕچھان، تِمن چھُ یہِ چیٖز برداشت کرُن کہِ یِمن تہِ چھِ ضروٗریات۔ اسلیے آب حٲصِل کرنہٕ خٲطرٕ وضوٗ، باقٕے ضروٗریات، یِمن ہسا چھُ بۄنمہِ پۄہرٕ پٮ۪ٹھ ہیوٚر وۄنۍ کھسُن۔ یِمن چھُ یہِ برداشت کرُن۔ زندگی ہٕنٛز زبردست تصویٖر ہیٚکیو تۄہہِ پیش یِتھ ذہنس اندر وٕنکٮ۪ن۔ ییٚتہِ یُس بجہِ کُرسی پٮ۪ٹھ بِہِتھ چھُ، أمِس گژھِ ادراک آسُن، بہٕ یوٗت تھزرس چھُس، تیوٗت چھےٚ مےٚ ذمہٕ دٲری زیادٕ۔ اللہ تعالیٰ چھُ نظامِ کائنات یِتھے پٲٹھۍ چلاوان، غربت تہِ تھٲوٕن، امیٖری تہِ تھٲوٕن، مُلٲزِم تہِ تھووُن، افسر تہِ تھووُن۔ یہِ چھُ رۄب سُنٛد نظام۔ نظامس سۭتۍ چھُنہٕ لڑُن، بلکہِ رۄبن چھُ نظامٕے بنوومُت، یوٗت ژٕ ہیوٚر کُن چھُکھ، تیٖژ چھے ذمہٕ دٲری زیادٕ، تیٖتۍ چھِ معاملات تِہُنٛد سامنہٕ کرُن ژےٚ زیادٕ۔ بیان کوٚر محمد رسول اللہ۔ متعدد روایاتن ہٕنٛدۍ الفاظ چھِ، یہِ چھُ پیٚٹھمِس پورس اندر روزان چھُ، یِم چھِ دپان، اسہِ گٔے ڈسٹرب۔ تۄہہِ ییٚمہِ ساتہٕ تریشہِ دام آسیو چیوٚن، تُہۍ چھِو ہیوٚر کھسان، اَسہِ چھُ ڈسٹرب گژھان۔ بیٚیہِ شخصس چھُ وضوٗ کرُن، یہِ چھُ ہیوٚر کھسان۔ یہِ چھِ اکھ جماعت، یِمن ڈسٹرب پٮ۪ٹھ کنہِ گژھان۔ بیٛاکھ جماعت چھےٚ، یِم بُنیٲدی طور مجبوٗر چھِ۔ یُس یہِ مجبوٗرن یِم ہیوٚر کھسان چھِ، أتھۍ اندر چھِ بُنیٲدی بقا امہِ پوٗرٕ قٲفلٕچ۔ بسا اوقات چھِ زندگی اندر انسان دپان، مےٚ چھِ نیت ٹھیٖک۔ گوٚو بۄنہٕ کنیُک کرِ فٲصلہٕ، مےٚ پزِ نہٕ ہیٚرمہِ کٮ۪ن ایٖزا واتناوُن کینٛہہ۔ گوٚو زندگی اندر چھُ اسہِ کوٗشش کرٕنۍ، أسۍ گژھو نہٕ بیٚیِس تکلیف واتناوٕنۍ کینٛہہ۔ مگر واریاہ معاملات چھِ زندگی اندر یِم نہٕ چٲنِس اتھس منٛز آسان کینٛہہ۔ یہِ چھُ نقطہٕ زبردست۔ اکھ طبقہٕ چھُ، تِمن چھُ تکلیف برداشت کرُن۔ بیٛاکھ طبقہٕ چھُ، سُہ دپان، بہٕ دِمہٕ ہا نہٕ تکلیف، مگر بہٕ چھُس مجبوٗر۔ اسلیے یِمن دۄن منزلن اندر سفر کرن والٮ۪ن لوٗکن پٮ۪ٹھمہِ چھُ برداشت کرُن، بٔنمہِ سٕنٛز مجبوٗری سمجھٕنۍ۔ امہِ پتہٕ کوٚر بیان محمد رسول اللہ۔ وۄنۍ بٔنِم طبقہٕ یُس اوس، یِمو سوٗنٛچ کہِ اَسہِ چھُ پٮ۪ٹھ کنہِ اعتراض گژھان۔ یہِ سٲنۍ نقل و حرکت چھِنہٕ پیٚٹھِم برداشت کران کینٛہہ۔ یہِ چھُ زور أمِس چھُکھ دِوان، ژٕ چھُکھ نہٕ برداشت پٮ۪ٹھ کنہِ کران، یہِ چھُ أمِس مجبوٗر کران غلط کرنہٕ خٲطرٕ۔ امہِ پتہٕ فرمووُکھ، دپان، یِم بٔنِم ییٚمہِ ساتہٕ مجبوٗر گٔے، یِمن تہِ ٲس نیت رٕژ۔ یِم ٲسۍ دپان، ہے، ضروٗرت تہِ کیٛاہ چھِ اَسہِ یِہٕنٛزٕ کتھٕ بوزنہِ؟ یِمن تہِ تکلیف گژھان، أسۍ کیٛازِ دِمو پٮ۪ٹھمٮ۪ن تکلیف؟ یہِ معاملہٕ چھُ تیٚلہِ صحیح، ییٚلہِ زندگی اندر ژےٚ چویِس آسہِ۔ ییٚتہِ دۄنوَے طبقہٕ پننہِ پننہِ لحاظ مجبوٗر آسن، تِمن پزِ حالاتن سۭتۍ سمجھوتہٕ ضروٗر کرُن۔ بٔنمیو کوٚر فٲصلہٕ، لو أنا خرقنا في نصيبنا خرقا ولم نؤذ من فوقنا۔ چھُنا صلاح، یۄس یہِ ناو چھِ، امیُک سون منزل چھُ آبس اندر۔ تیٚلہِ تہِ کیٛازِ دِمو أسۍ پٮ۪ٹھمٮ۪ن تکلیف؟ أسۍ ہسا کرو سوراخ اتھ نایہِ بٔنۍ کِنۍ۔ یہِ چھُ بٔنمِس طبقس اندر روزن وول مجبوٗر۔ اصل پٲٹھۍ سمجھزیو، تِکیٛازِ چھُ معاشرتی زندگی تہِ اصل سمجھان نوجوان۔ حالاتو سمجھٲیِو تُہۍ۔ سٲنِس ماضیَس اندر یِم 30 وُہٕرۍ، 50 وُہٕرۍ جوان ٲسۍ، تِمو سورُے معاملہٕ آسان مٲلِس ماجہِ حوالہٕ کوٚرمُت۔ بچہِ تہِ ٲسۍ، تِمن اوس نہٕ کانٛہہ پرواے آسان۔ مگر آز چھُ 10 وُہُر، 15 وُہُر بچہِ، ییٚمِس معاملاتن ہُنٛد سامنہٕ گژھان چھُ۔ یِم کرن بۄنہٕ کنہِ فٲصلہٕ، أسۍ ہسا کرو سوراخ اتھ نایہِ، أسۍ کھالو بۄنے آب۔ یُس پیٚٹھِم طبقہٕ چھُ، یہِ سونٛچہِ، دپہِ، ہے، مۄکلے ڈسٹرب تہِ امہِ سۭتۍ۔ اسلیے اگر یِم بۄنے آبُک تلاش کرن، اسہِ یۄس یہِ مشکلاتن ہُنٛد سامنہٕ، یِہُنٛد کھسُن وسُن، یہِ برداشت کرُن، أسۍ مۄکلو امہِ معاملہٕ تل۔ تو وۄنۍ چھِ بنے یِم ترٛےٚ طبقہٕ۔ اکھ طبقہٕ چھُ ونان، بۄنے کرو سوراخ، أسۍ کھالو بۄنے آب۔ بیٛاکھ چھُ طبقہٕ، سُہ چھُ أتھۍ رٲضۍ، اگر یِم بۄنہٕ کنہِ آب کھالن، أسۍ گٔے مشکلاتو تل آزاد۔ بیٛاکھ طبقہٕ چھُ سونٛچان، سُہ چھُ سُہ سونٛچن وول طبقہٕ، اگر یہِ سوراخ اتھ نایہِ بۄنہٕ کنہِ کرنہٕ آو، یہِ سورُے جہاز گژھِ آبس منٛز غرق۔ تیٚلہِ ہسا چھِ میٲنۍ ذمہٕ دٲری۔ سٲنِس معاشرس اندر چھِ یِمے زٕ طبقہٕ اکثر۔ سُہ چھُ یژھان زندگی اندر زبردست زندگی بسر کرُن، مگر تکلیفا کرِ نہٕ برداشت کینٛہہ۔ ہر لحاظ گژھِ پرٛٮ۪تھ کُنہِ قٕسمٕچ سہوٗلیت تٔمۍ سٕے شخصس میسر آسٕنۍ۔ بیٛاکھ تہِ ییٚلہِ پٮ۪ٹھ کنہِ یہِ سونٛچ چھِ آسان، بۄنہٕ کنہِ چھِ بیٛاکھ اکھ سونٛچ پٲدٕ گژھان۔ أسۍ کیٛازِ بوزو لوٗکن ہٕنٛز کتھٕ، أسۍ کھالو بۄنے آب۔ بیان کوٚر محمد رسول اللہ، فَإِن يَتْرُكُوهُمْ وَمَا أَرَادُوا هَلَكُوا جَمِيعًا وَإِنْ أَخَذُوا عَلَى أَيْدِيهِمْ نَجَوْا وَنَجَوْا جَمِيعًا۔ یا چھُ ہیٚرِ کنہِ، یہِ چھُ خۄد غرض۔ یُس یہِ بۄنہٕ کنہِ چھُ، یہِ چھُ مجبوٗر۔ مگر یہِ زندگی ناو نہ گٔژھ نہٕ ڈُبٕنۍ کینٛہہ۔ اگر یہِ پیٚٹھِم طبقہٕ پننِس فٲصلس پٮ۪ٹھ برقرار روزِ، بٔنِم فٲصلہٕ کرن وول چھُ مجبوٗر، مگر نتیٖجہٕ نیرِ ییٚلہِ ناوِ سوراخ گژھِ، ڈُبن سٲری۔ ہیٚرِمہِ خۄد غرض تہِ اور بٔنِم مجبوٗر، سٲری ڈُبن۔ مگر یُس یہِ معاشرس اندر اکھ طبقہٕ اکھ چھُ، ہُمن ونو تُہۍ کٔرِو برداشت، زندگی ہُنٛد واسطہٕ چھُ أتھۍ برداشتس سۭتۍ۔ ژےٚ چھے پوزیشن اللہ تعالیٰ ہن پٮ۪ٹھ کنہِ دِژمٕژ، اتہِ چھی معاملات، یِم کر ژٕ برداشت۔ یِم بۄنہٕ کنہِ مجبوٗر غلط فٲصلہٕ کرنہٕ خٲطرٕ تیار، یِم چھِ رُکاوٕنۍ غلط فٲصلہٕ نِش۔ فرمووُکھ کہِ اگر أمۍ طبقن یہِ بٔنِم پور امہِ نِش رُکو، یِم تھاوَن سفر جٲری، یِم واتن منزل مقصوٗدس۔ اگر پٮ۪ٹھمیو بٔنمٮ۪ن ہٕنٛز مجبوٗری سمجھنہٕ، یِم گژھن پٮ۪ٹھِم تہِ بٔنِم سٲری سمندر بُزۍ۔ یہِ چھِ حدیث مبارکس اندر سۄ تصویٖر آمٕژ پیش کرنہٕ۔ وۄنۍ وٕچھِو پریکٹیکل کیٛاہ چھُ گژھان ییٚتہِ۔ بُنیٲدی طور آسہِ سورۃ الفاتحہ ہٕنٛز تفسیٖر کران۔ عیٖد ہُنٛد موقع، مےٚ اوس کہِ زٕ ترٛےٚ جمعہ دِمو أسۍ یَتھ پٮ۪ٹھ معاملاتن پٮ۪ٹھ، تاکہِ پتہٕ پھیرو أسۍ بیٚیہِ تفسیٖر سورہ فاتحس۔ بہٕ کرٕ تِم تہِ مثال تۄہہِ پیش، ییٚتہِ گژھان کیٛاہ چھُ۔ لۄکٕٹ مثال، یُس پرٛٮ۪تھ کانٛہہ شخص یَتھ مسجد منٛز سمجھِ۔ ییٚتہِ چھِ علاقہٕ پتہٕ علاقہٕ پارکہٕ آمژٕ بناونہٕ۔ یہِ علاقس اندر پارک بناوٕنۍ، اتھ چھِ پنٕنۍ اہداف و مقاصد۔ اگر یہِ چیٖز خٲرٕ خٲطرٕ استعمال گژھِ ہا، خٲرٕے واتہِ ہا۔ مگر ییٚمۍ قومن فٲصلہٕ آسہِ کوٚرمُت شرٕ خٲطرٕ استعمال کرُن، تس یی شرٕے پتہٕ۔ بہٕ چھُس پانہٕ وٕچھان، یہِ چھُنہٕ بوزنٕچ کتھ کینٛہہ۔ پارکہِ اندر چھِ سٲنی نوجوان گژھان۔ اکھ گوٚو کہِ یہِ ہسا یہِ بے حیٲیی، یِم چھِ عام معاملات۔ یِم چھِ پارکہِ اندر آسان نشہٕ کران۔ یِمن چھنہٕ کٕہٕنۍ جاے وۄنۍ۔ محلٕکۍ نوجوان چھِ آسان وٕچھان، لوٗکھ چھِ وٕچھان، پتہٕ سونٛچان، یہِ کُس کُس اوس؟ یہِ ہسا اوسُے فلٲنۍ سُنٛد نیٚچوٗ، فِستٲنۍ سٕنٛدۍ بابہٕ تھٔر، بیٚیہِ اوسُے فلٲنۍ یِمن سۭتۍ۔ یِم چھِ دربدری، میون بچہٕ اوس نہٕ یِمن منٛز۔ بسا اوقات چھِ محلہٕ وٲلۍ ونان، یِم دربدر یِمن پارکن اندر چرس چھِ آسان چٮ۪وان، ڈرگ چھِ استعمال آسان کران، یِم چھِی نہٕ ییٚمہِ محلٕکۍ۔ یہِ چھُ امہِ کھۄتہٕ خطرناک معاملہٕ۔ گوٚو ژٕ چھُکھ سمجھان کہِ محلِ وقوع چھُ مےٚ نِش۔ گۄناہ کرن وول چھُ آمُت نیٚبرٕ پٮ۪ٹھ۔ اس لیے چھُکھ نہٕ ژٕ غم بران امہِ خٲطرٕ کینٛہہ، دپان ہے، اسہِ کیٛاہ اتھ سۭتۍ؟ میون بچہٕ چھا گژھان؟ گوٚو یہِ چھُ سُہ طبقہٕ، یہِ چھُ سمجھان یہِ غلط، یہِ چھُ غلط سمجھان، مگر یہِ چھُ سمجھان کہِ بہٕ چھُس محفوٗظ، اس لیے مےٚ کیٛاہ چھُ باقین سۭتۍ؟ یہِ چھِ سٲنۍ سۄ تصویٖر وٕنکیٚن معاشرٕچ کران پیش، یِم حالات۔ پارک ؤنۍ مےٚ اکھ مثالا، یِژھے یِژھے چھِ کۭژاہ مثال۔ دۄہ کھۄتہٕ دۄہ چھُ یہِ نوجوان اتھ بُرٲیی اندر تہٕ قباحتس اندر بڑان تہٕ بڑان۔ وۄنۍ کرو أسۍ 10 وٕہٕرۍ شِکوٕ شِکایت، تمہِ ساتہٕ آسہِ نہٕ شِکوٕ شِکایت موقعہٕ کینٛہہ۔ کتہِ چھِ محلہٕ وٲلۍ؟ ژٕ چھُکھ وٕچھان کہِ یِم چھِنہٕ میٲنِس گرس سۭتۍ یِم نوجوان تعلق تھاوان۔ تُہۍ چھِو اتھ انتظارس اندر کہِ یِم چھِنہٕ ییٚمہِ محلٕکۍ۔ یہِ چھُ اکھ دۄہا رٮ۪تھا، یہِ بُرٲیی واتیو پتہٕ گرٕ گرٕ تۄہہِ۔ خاموش روزُن چھُ جُرم، خاموش روزُن چھُ معاشرس اندر جُرم۔ اب ٲسۍ حدیث مبارکس اندر بیان کران محمد رسول اللہ، فرماو صحابو، من رأى منكم منكرا، چھُ مشہوٗر حدیث۔ ییٚتہِ چھُ بسا اوقات حٲدثہٕ گژھان، پتہٕ چھِ سوشل میڈیا تتھ اندر، یہِ چھُ سورُے مولوین خطا، یِمو نہٕ اسلام لوٗکن برونٛہہ کنہِ تھوو۔ دیُتُتھ ژےٚ أکِس طبقس الزام اکھ، گوکھ ژٕ وۄنۍ بٔری۔ یِہوٚے مولوی صٲب چھُ آسان جمعہ دۄہ ونان، ہے، مسجد آس درسگاہس منٛز ترٛاوُن اولاد بچہِ۔ امہِ ساتہٕ چھِ فرسوٗد کتھ آسان۔ ییٚمہِ ساتہٕ گرن اندر حٲدثات چھِ گژھان، رونما گژھان، امہِ پتہٕ چھِ أسۍ ونان، کٔمِس چھُ الزام لگاوُن، پنُن پان چھُ کرُن بٔری۔ یہِ چھِ گرٕ گرٕ یِہے کہانی اَسہِ۔ بیان کوٚر محمد رسول اللہ۔ یہِ حدیث مبارک پرٕ بہٕ، تِکیازِ اتھ حدیث مبارکس چھےٚ غلط تصدیق یتھ معاشرس منٛز آمٕژ کرنہٕ۔ سۄ تہِ گژھِ وضاحت گژھٕنۍ۔ فرمووُکھ، من رأى منكم منكرا۔ صحابو، یُس تۄہہِ منٛزٕ کانٛہہ منکر وٕچھِ، فليغيره بيده، تٔمِس پزِ پنُن اتھٕ استعمال کرُن یہِ منکر ہٹاونہٕ خٲطرٕ۔ فرمووُکھ، من رأى، ییٚمۍ تۄہہِ منٛز وُچھ۔ گوٚو وُچھُن چھُ، تحقیق چھےٚ ضروٗری، تحقیق چھےٚ ضروٗری۔ ییٚتہِ چھِ واریاہ فحٲشی یِوان پھٔہلاونہٕ، بُنیٲدی چھُنہٕ کلام حقیٖقت آسٲنی۔ نہ، بیان کوٚر محمد رسول اللہ۔ اے، گۄڈٕ ٲسۍزیو وٕچھان منکر گوٚمُت چھا کِنہٕ نہ۔ بدقسمتی سبب ییٚتہِ چھُ ممبرن پٮ۪ٹھ تہِ بسا اوقات تِتھ پٲٹھۍ اصلاحِ معاشرس متعلق خطابات یِوان کرنہٕ، ییٚمہِ سۭتۍ دۄہ کھۄتہٕ دۄہ شر چھُ پھٔہلان۔ فلٲنۍ گرس اندر گوٚو یِتھ پٲٹھۍ۔ اگر اتھ گرس اندر گوٚو یِتھ پٲٹھۍ، وُنہِ چھُ ژےٚ یٲژ خبر، ژٕ کیٛازِ چھُکھ میٖڈیاہس منٛز انان؟ یہِ چھُ میٖڈیا والٮ۪ن تہِ یِہوٚے کارا روٗدمُت۔ اکھ گوٚو جُرم گژھُن، بیٛاکھ گوٚو نہ یتھ چیٖزس پردٕ ہیٚکہِ ہا ترٲیِتھ انسان، مگر میٖڈیا ترٛایس نہٕ پردٕ، تِمن چھِ خبر بناوٕنۍ۔ یہِ چھُ دۄہ کھۄتہٕ دۄہ یتھ معاشرس ذلتس کُن نِوان، قباحتس کُن نِوان۔ خالقِ کائناتن اگر کٲنٛسہِ پردٕ کوٚر، ژٕ کیٛازِ تُلس پردٕ تھوٚد؟ کیٛازِ؟ اگر کٲنٛسہِ رۄبن ستر کوٚر، یہِ سترٕچ ژادر کیٛازِ چھُکھ تھوٚد ژٕ تُلان؟ فرمووُکھ صحابو، من ستر مؤمنا في الدنيا على كربة، من ستر مؤمنا في الدنيا على كربة ستره الله يوم القيامة۔ یُس مسلمان مسلمان سٕنٛدِس عٲبس آسیو پردٕ تراوان، اترس آسیو پردٕ پوشی کران، اللہ تعالیٰ کریو تٔمِس قیامتُک دۄہ پردٕ پوشی۔ یا سبحان اللہ۔ اللہ تعالیٰ کرِ تٔمِس قیامتُک دۄہ پردٕ پوش۔ مگر ژٕ چھُکھ یہِ پردٕ چاک کران۔ اگر کٲنٛسہِ بدکٲری تہِ آسہِ نا کٔرمٕژ، بدکٲری، سورہ نور پٔرۍزیو۔ امہِ پتہٕ چھُ کانٛہہ شخص بدکٲری ہُنٛد الزام لگاوان۔ قرآن چھُ ونان، یہِ رٔٹِوُن گۄڈٕ۔ الزام لگاون وول، وَن سا الزام کر ثٲبت۔ یہِ ہیٚکہِ نہٕ قسمو سۭتۍ الزام ثٲبت کٔرِتھ۔ یعنی شخص چھُ، یہِ ہیٚیہِ 50 قسم، ہے مےٚ وُچھ غلط گژھان، کینٛہہ مانٮ۪س نہٕ شریعت۔ أمِس شخصس متعلق ونہِ علاقہٕ، یہِ چھُ تہجد گُزار، یہِ ہیٚکہِ نہٕ اَپزُے ؤنِتھ، کینٛہہ مانٮ۪س نہٕ شریعت۔ یُس یہِ الزام چھُ، اتھ چھِ ژور گواہ ژےٚ پیش کرٕنۍ۔ چٲنۍ شہادت یی نہٕ تصور کرنہٕ، ژٕ کوتاہ معروف چھُکھ، تہجد گُزار چھُکھ، نماز گُزار چھُکھ۔ قانون چھُ قانون بُنیٲدی طور۔ امیُک معنی گوٚو کہِ اگر کٲنٛسہِ اللہ تعالیٰ پردٕ کران چھُ، ژٕ تہِ کر پردٕ۔ من رأى منكم منكرا، صحابو، اگر کانٛہہ تۄہہِ منٛز وٕچھان آسہِ، اگر وٕچھ تہِ کٲنٛسہِ، امہِ پتہٕ چھِ گواہ ژھانڈٕنۍ۔ یِمن چیٖزن اسہِ واتُن اوس، تِم وٲتۍ نہٕ أسۍ کینٛہہ۔ بیٚیہِ فرموو محمد رسول اللہ، من رأى منكم منكرا، فرمووُکھ، ییٚلہِ تۄہہِ مُنکر وٕچھِو۔ مُنکر کیٛاہ گوٚو؟ مُنکر گوٚو یتھ اللہ تعالیٰ مُنکر ونہِ۔ غلط گوٚو سُہ چیٖز غلط یتھ محمد رسول اللہ صلی اللہ علیہ وسلم غلط ونہِ۔ تیٚلہِ کیٛاہ چھِو تُہۍ سمجھان؟ ییٚتہِ چھِ سٲنِس معاشرس اندر واریاہ غلطی یِوان تصور کرنہٕ، تِمن چھِ خاندٲنی روایت غلط سمجھان، تِمن چھُ کلچر غلط سمجھان۔ شریعتس اندر چھِنہٕ تِم غلط چیٖز کینٛہہ۔ اسے غلطی ونہِ نہٕ کلچر غلط۔ غلط دِمو نہٕ أسۍ ثٲبت کٔرِتھ خاندٲنی روایتو سۭتۍ، نہ قومی عاداتو سۭتۍ۔ مُنکر گوٚو سُہ یتھ قرآن مجید مُنکر ونہِ۔ مُنکر گوٚو سُہ یتھ محمد رسول اللہ صلی اللہ علیہ وسلم مُنکر گوٚو، سُہ چھُ مُنکر۔ فرموو، فليغيره بيده۔ أمِس ہسا پزِ طاقت استعمال کرُن، اتھٕ استعمال کرُن، مگر گۄڈٕ گژھِ کیس ثٲبت گژھُن صحیح۔ امہِ پتہٕ گژھِ یُن وٕچھنہٕ، شریعت چھا اتھ مُنکر ونان کِنہٕ کلچر چھُس مُنکر ونان۔ اگر امہِ لحاظ منٛز صحیح گوٚو ثٲبت، امہِ پتہٕ چھُ بیان کوٚرمُت محمد رسول اللہ، فليغيره بيده۔ تٔمِس ہسا پزِ قوت استعمال کرُن۔ قوت کِتھ پٲٹھۍ ٲسۍ استعمال کران محمد رسول اللہ؟ اتھ چھِ مراتب اتھ حدیث مبارکس۔ یہِ چھُ بسا اوقات یہِ حدیث مبارک غلط طریقہٕ سمجھاونہٕ یِوان۔ اگر کانٛہہ معاملہٕ کتھو سۭتۍ حل گژھِ، تتٮ۪ن چھنہٕ لوٗر تُلٕنۍ ضروٗری کینٛہہ۔ مگر یُس یہِ تغییٖرِ مُنکرُک گۄڈٕنیُک یہِ مرحلہٕ چھُ، فليغيره بيده۔ ژےٚ چھُے پارکہِ منٛز نوجوان ژور پانٛژھ آسان چرس چٮ۪وان۔ قانوٗن مٲنی نہٕ ژےٚ یہِ کتھ۔ محلس اندر چھُ گۄناہ گژھان، قانوٗن دی نہٕ ژےٚ قوت، ژٕ کر اتھٕ استعمال۔ اور یہِ چھُنہٕ اللہ تعالیٰ دِنۍ کُنہِ خاص مُلکس، اسلام تہِ چھُ یی ونان بُنیٲدی۔ ژٕ ییٚتٮ۪ن اتھٕ ہٮ۪ککھ استعمال کٔرِتھ، وہاں ہاتھ استعمال کرو، مگر قانوٗن ٲسۍ زِ نہٕ پننِس اتھس منٛز نِوان کینٛہہ۔ یہِ چھُنہٕ ژےٚ حق دِوان اسلام۔ قانوٗن نہٕ پننِس اتھس اندر۔ اوے چھِ ترٛےٚ طبقہٕ کٔرمٕتۍ اتھ حدیث مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم بیان۔ فَلْيُغَيِّرْهُ بِيَدِهِ۔ شخص اکھ چھُ، سٲنِس معاشرس منٛز کیٛاہ چھُ گژھان؟ یہِ وٕچھون اکھ خاتوٗن ٲس یتھ مسجد عثمانس نیٚبرٕ کنہِ بیٚچھان، بُرقہٕ لٲگِتھ۔ پتہٕ چھُ اکھ شخص ونان، ہے، مےٚ پرٛزنٲو یہِ، یہِ مےٚ ہمساے باے چھِ۔ اور امہِ پتہٕ چھِ بدنٲمی شروع گژھان۔ بیٚچھُن چھُ منکر۔ بیٚچھُن ہیٚکہِ بسا اوقات مجبوٗری ٲسِتھ۔ یُس شخص وۄنۍ أمِس خاتوٗنہِ بدنام کران چھُ معاشرس منٛز، یہِ ہسا چھِ فلٲنۍ جایہِ آسان بیٚچھان، فلٲنۍ بازرس اندر، أمِس الزام لگاون وٲلِس یا بدنٲمی کرن وٲلِس چھُ اللہ تعالیٰ ہس برونٛہہ کنہِ پکان۔ یہِ محلٕچ خاتوٗن اگر بیٚچھان چھِ، بیٚچھان کیٛازِ چھِ؟ یہِ خاتوٗن اگر سوال لوٗکن کران پردس اندر، یہِ کٔمۍ چیٖزن کٔر اتھ پٮ۪ٹھ مجبوٗر؟ واریاہ آسن غلط تہِ واقعتاً کران، مگر سٲری کیس چھِنہٕ غلط کینٛہہ، واریاہ چھِ مجبوٗری تہِ یتھ معاشرس اندر۔ خاتوٗن چھُ خاندار گُزریومُت، زٕ بچی ترٛےٚ بچی چھِ گرس اندر، کمایہِ وول چھُنہٕ کٕہٕنۍ۔ یہِ چھےٚ مسجد ہٕنٛدِس دروازس پٮ۪ٹھ بیٚچھان آسان۔ سوال گژھِ معاشرس، سوال گژھِ أمِس خاتوٗنہِ کینٛہہ۔ یہِ کٔر أمۍ معاشرن مجبوٗر۔ اوے کوٚر بیان محمد رسول اللہ۔ فرمووُکھ صحابہ، من رأى منكم منكرا، ییٚمۍ وُچھ منکر۔ یہِ چھا منکر؟ یہِ خاتوٗن چھِ معاشرن کٔرمٕژ مجبوٗر۔ تِہنٛز کتھ چھُس نہٕ بہٕ کران، یِمو بزنس آسہِ بنوومُت، نعوذ باللہ۔ مگر ہتہٕ بٔدۍ کیس چھِ سانہِ سوسایٹی منٛز تِم، یِم مجبوٗر چھِ بُنیٲدی طور۔ فَلْيُغَيِّرْهُ بِيَدِهِ۔ یۄس یہِ قباحت ژٕ معاشرس منٛز وٕچھان چھُکھ، یہِ کر تبدیٖل۔ یہِ تبدیٖل کرُن معنی گوٚو کہِ خاتوٗن تُلو لوٗر نیٚبرٕ کنہِ، امہِ پتہٕ ونوس مسجد نیٚبرٕ کنہِ ٲسۍ زٮ۪ن بیٚہوان۔ کِنہٕ اتھ چھُ لوٗر تُلنہٕ ورٲے تہِ بدل کانٛہہ علاج؟ اوے کٔرۍ ترٛےٚ طبقہٕ اتھ اندر بیان محمد رسول اللہ۔ معاشرٕچ بُرٲیی چھِ مُسلمانن بُنیٲدی وٕچھِنۍ پانہٕ۔ آز چھِ أسۍ ونان کہِ قرآنِ مجیدس پٮ۪ٹھ چھُ حملہٕ گژھان۔ سویڈن میں، امہِ برونٛہہ ڈینمارکس اندر، بلکہِ یورپ سورُے، یِم ہسا چھِ قرآنس پٮ۪ٹھ حملہٕ کران۔ مُسلمانن ہٕنٛدٮ۪ن جذباتن گِنٛدان۔ یہِ چھُنہٕ اَسہِ مُسلمانن بُنیٲدی سمجھ آمُت کینٛہہ۔ ییٚمہِ ساتہٕ تِم حملہٕ کران چھِ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس کردارس پٮ۪ٹھ، اگر اتھ نۄقطس أسۍ وٕچھو تٲریٖخی طور، تٲریٖخی طور معنی قرآنِ مجید چہِ روشنی منٛز، اسلٲمی تاریخ چہِ روشنی منٛز، یہِ چھُنہٕ کانٛہہ نوٚو کیس وٕنکیٚن دُنیاہس اندر۔ ییٚمہِ ساتہٕ دعوت ٲسۍ پانہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، قرآنِ مجید ٲسۍ پران تتھ معاشرس، ییٚتہِ پیغمبر پانہٕ قرآن پرِ، ییٚتہِ قرآنِ مجید پانہٕ سُہ شخص پرِ ییٚمِس قرآن نٲزِل اوس گژھان۔ تِم تہِ ٲسۍ ونان، یہِ نہ چھُنہٕ پننٮ۪ن حواسن منٛز پیغمبر، پیغمبری ہُنٛد دعویٰ کرن وول، یہِ چھُ شٲعر۔ عربس اندر ٲس شعر شٲعری تہِ زبردست زورن پٮ۪ٹھ۔ پننی کٲفِر ٲسِکھ ونان، ہتا شٲعر ما ؤنِو أمِس؟ أمۍ سُنٛد کلام نہ چھُنہٕ شعرس سۭتۍ کانٛہہ مطابقت تھاوان۔ تیٚلہِ ؤنِوس کاہن، نتہٕ ؤنِوس نعوذ باللہ مجنون۔ عرب معاشرٕ تہِ اوس کتراوان اتھ ماتس پٮ۪ٹھ۔ کٲفِر ٲسِتھ أسۍ کِتھا پٲٹھۍ ونو أمِس مجنون، نعوذ باللہ؟ مجنون سُنٛد وۄتھُن بِہُن اطوار چھِ بدل پٲٹھۍ آسان۔ ییٚلہِ نہٕ تِمن کِہیٖنۍ چلیو۔ یہِ کوٚر نہٕ معاشرن تسلیٖم کہِ پیغمبر چھُ نعوذ باللہ کٲہِن۔ یہِ کوٚر نہٕ معاشرن تسلیٖم کہِ نعوذ باللہ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ شٲعر۔ پروپیگنڈا مۄکلیو۔ اور قرآنن ووٚن، "انہ لقول رسول کریم۔" یہِ چھُ سُہ میون کلام یُس بہٕ بوزناوان سُہ پیغمبر سٕنٛزِ زبٲنہِ صلی اللہ علیہ وسلم۔ وما هو بقول شاعر قليلا ما تؤمنون ولا بقول كاهن قليلا ما تذكرون۔ ییٚلہِ یہِ پروپیگنڈا مۄکلیو، امہِ پتہٕ ووٚن تِمو، یہِ نسا ہیٚکہِ نہٕ پیغمبر ٲسِتھٕے۔ کانٛہہ ثبوٗت امہِ خٲطرٕ؟ فرمووُکھ کہِ یہِ گوٚو ذٲتی اتھ وَنُن۔ اوٚتانۍ ٲسۍ یِم اکھ بدل بحث کٔرِتھ، یُس معاشرن تہِ رِجیکٹ کوٚر، قرآنِ مجیدن تہِ رِجیکٹ کوٚر، مگر وۄنۍ آیہِ تِم ذٲتی اتس پٮ۪ٹھ۔ فرمووُکھ، یہ پیغمبر نہیں ہو سکتا۔ ہاں، کیازِ؟ شٲعر تہٕ کٲہِن کہانی مۄکلے۔ تِمو ووٚن، دوٚپُکھ، یہ پیغمبر کیوں نہیں ہو سکتا؟ امہِ موٗجوٗب أمِس چھُنہٕ اولادٕے دران۔ نہ، نہ، سبحان اللہ۔ وۄنۍ آیہِ تِم ذٲتی ذاتس پٮ۪ٹھ حملہٕ کرنہٕ خٲطرٕ۔ اللہ تعالیٰ ووٚن جبریل امین علیہ الصلوۃ والسلامس، زٔمیٖنس پٮ۪ٹھ وس۔ یِم چھِ أمِس عظمت وٲلِس پیغمبرس ونان ابتر، ییٚمِس ناو ہٮ۪نہٕ وول کانٛہہ روزِ۔ اَوے ٲسۍ بعض مشرکین ونان کہِ یہِ خطرٕ چھُنہٕ روزن وول اَسہِ۔ پیغمبر دنیا سے جائے گا اور اس کا پیغام بھی دفن ہو جائے گا۔ تِکیازِ أمِس چھُنہٕ پتہٕ کنہِ اولاد۔ قرآن چھُ ونان، "انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک هو الابتر۔" عاص بن وائلن کوٚر یہِ آیڈیا مکہ مکرم چہِ زندگی اندر پیش۔ سُہ درٛاو ییٚمہِ دُنیا۔ أمۍ سُنٛد نیٚچوٗ بنیو عمرو ابن العاص مُسلمان، ییٚمۍ مصر پتہٕ فتح ژھُن کٔرِتھ۔ تاریخ چھےٚ بدلان۔ یورپ تہِ چھُ وٕنکٮ۪ن واریاہ بکان امہِ خٲطرٕ۔ تِمن چھِ پنٕنۍ معاملات۔ لیکن أسۍ چھِ بُنیٲدی طور مُسلمان بے عمل ثٲبت گژھان۔ أسۍ کیٛاہ وَنو غٲرن؟ قرآنس پٮ۪ٹھ گوٚو حملہٕ، پیغمبر سٕنٛدِس مقامس پٮ۪ٹھ گوٚو حملہٕ۔ یہِ چھِ تاریخ یِہٕنٛز۔ یِم روزن یی کران۔ اگر ژٕ مُسلمان، صحیح مُسلمان آسہکھ، یِمن الزاماتن ہُنٛد کانٛہہ اثر پیٚیہِ ہے نہٕ مُسلمانس۔ ییٚتہِ چھُ قرآنس خلاف وٕنکٮ۪ن میٖڈیاہس اندر یِوان، پیغمبر سٕنٛدِس شخصیاتس متعلق یِوان، اسلامس اندر انسٲنی حقوٗقن متعلق یِوان، میٖڈیاہس اندر خواتیٖنن ہٕنٛدٮ۪ن حقوٗقن متعلق زہر یِوان ترٛاونہٕ۔ سون نوجوان نسل چھُ سُہ جذب، سُہ پیغام کران تیُتھ۔ کیٛاہ تام دٔلیٖل چھِ، نعوذ باللہ۔ وۄنۍ کُس وَنہِ أمِس نوجوانس کہِ اصل اسلام کیٛاہ چھُ؟ یہِ چھُ اَسہِ خطا۔ أسۍ چھِ بے عمل معاشرس اندر ثٲبت۔ أسۍ چھِ قرآن قرآن ونان، مگر أسۍ چھِ قرآنی تعلیٖماتن نِش واریاہ دوٗر۔ أسۍ چھِ ونان کہِ محبت چھُ محمد رسول اللہ، سُہ ہسا چھُ ایٖمانُک تقاضہٕ، مگر عملہِ نِش چھِ دوٗر بُنیٲدی۔ یِم حٲدثات گژھن دُنیاہس اندر، مگر مُسلمان ژٕ مہٕ وات، یہِ چھُ پیغمبر سٕنٛدِ دورٕ پٮ۪ٹھٕے چلیومُت۔ مگر اگر مُسلمان پانس اندر کانٛہہ تبدیلی انہِ، سُے چھُ مقابلہٕ۔ فرموو محمد رسول اللہ، "من رأى منكم منكرا"، صحابو، تۄہہِ منٛز یُس تہِ کانٛہہ وٕچھِ، ییٚتہِ چھےٚ واریاہ خبرٕ آسان سوشل میٖڈیاہس پٮ۪ٹھ۔ ہے، میٖڈیاہس پٮ۪ٹھ آیہِ نا خبر؟ وُنہِ چھُ آسان تٔمِس کلِک کرنہٕ اور مےٚ چھُ آسان ساسہٕ بٔدٮ۪ن لُکن سینڈ کوٚرمُت۔ ہفتہٕ ریٚتۍ پٔتۍ ننان، یہِ حظ چھُ سورُے بکواس اپُز اوسمُت۔ ساسہٕ بٔدٮ۪ن گرن ہُنٛد عزت کوٚرُتھ وۄجار۔ امیُک ذمہٕ دار چھُ ییٚتیُک مُسلمان۔ ژےٚ چھُے آسان باسان یہِ کہِ ہے مےٚ ترٛوو جلدی، ہسا گۄڈٕنِچ خبر یۄس مےٚ سینڈ کٔر۔ بُرٲیی چھِ پھٔہلاوان اَمہِ سۭتۍ۔ معاشرُک وقار چھُ مُتٲثر اَمہِ سۭتۍ گژھان۔ یُس یہِ صُبحس چھُنہ وۄتھان، اَمہِ پتہٕ چھُ وٕچھان خبر، اَمہِ پتہٕ چھُ سینڈ کران۔ کیازِ مےٚ نِش چھِ وٲژمٕژ یہِ خبر۔ فرموو محمد رسول اللہ، من رأى منكم منكرا۔ منکر گوٚو سُہ یتھ اسلام منکر ونہِ۔ بیٚیہِ گژھِ ژےٚ وٕچھمُت آسُن، تِژھ گوٲہی آسٕنۍ یۄس وٕچھنس برابر آسہِ۔ پتہٕ وٕچھِو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یہِ خبر چھُنہ سینڈ آسان کران آرام سان صُبحس، أمِس متعلق چھُ 1400 ؤری برونٛٹھ کوٚرمُت بیان محمد رسول اللہ، 1400 ؤری۔ أمۍ سُنٛد حال کیٛاہ آسہِ؟ ییٚتہِ چھِ أسۍ بسا اوقات منکر پھٔہلاوان، پھٔہلاوان۔ یُس منکر اوس، سُہ اوس دوٗر کرُن، تمہِ خٲطرٕ چھُنہٕ جُرأت اَسہِ کِہیٖنۍ۔ محلٕکۍ ژور نفر نیران اتھ پارکہِ منٛز، قانوٗن نِنہٕ پننِس اتھس اندر۔ گوٚبریو، تُہۍ کیٛاہ کران یتھ پارکہِ منٛز؟ تُہۍ کتہِ پٮ۪ٹھ آمٕتۍ یور؟ تتھ چھُ مُسلمان ونان، ہے، میون بچہٕ چھُنہٕ اتھ منٛز کِہیٖنۍ، تُل حظ، بہٕ چھُس محفوٗظ۔ ہے، یِم حظ چھِ اورٕ یورٕ یِوان، یِم چھِی نہٕ ییٚمہِ محلٕکۍ۔ یہِ چھُ پوٗرٕ محلٕے پتہٕ فٲصلہٕ کران۔ یُس یہِ پیٚٹھمِس پورس چھُنہ نایہِ منٛز، أمِس چھُ تکلیٖف برداشت کرُن، تیٚلی چھےٚ ہیٚرِ کنہِ تہِ جاے۔ یُس بۄنہٕ کنہِ چھُ، أمۍ سٕنٛز مجبوٗری ہُنٛد ناجٲیز فٲیدٕ چھُنہٕ تُلُن۔ أمۍ سٕنٛز مجبوٗری چھِ سونٛچٕنۍ۔ لیکن امر بالمعروف، اگر کانٛہہ غلط قدم تُلہِ، یہِ چھُ رُکاوُن سٲنۍ ذمہٕ دٲری۔ فرموو محمد رسول اللہ، یہِ چھِ سارنٕے ذمہٕ دٲری یِمن بٔنمِس پورس اندر روزن والٮ۪ن رُکاوُن امہِ فٲصلہٕ نِش۔ اگر رُکٲیِکھ تہٕ ٹھیٖک، اگر نہٕ یِمو رُکٲے، ہیٚرِم تہِ گژھن غرق تہٕ بٔنِم تہِ گژھن غرق۔ نوجوانو، اکھ کتھ بوٗزِو تُہۍ نَیہِ جمعہ انشاءاللہ۔ یُس یہِ خبرٕ پھٔہلاوان چھُ نوجوان، أمِس متعلق کیٛاہ چھُ بیان کوٚرمُت محمد رسول اللہ؟ بلکہِ حدیثٕکۍ الفاظ چھِ معجزٕ۔ حدیثٕکۍ الفاظ چھِ معجزٕ۔ کیٛاہ فرموو؟ اللہ تعالیٰ چھُ منٛگان، پروردگار اَسہِ کر فہمِ قرآن عطا، پروردگار اَسہِ کر فہمِ سنت عطا۔ ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔